صلوات، جملہ سوٗزِو شرف۔ بیٚیہِ دست باید گنٛڈ کٔرۍزیو۔ بیٚیہِ دست باید گنٛڈ کٔرۍزیو۔ یُتُن چھَلہٕ ہورا، مُچِشرایہِ خود یاد۔ یہِ کٔر نصیحت حضرت اسماعیلن پننِس بابس۔ وۄنۍ کیٛاہ چھُ کران حضرت ابراہیم؟ خۄدا تھٲوِن روزِ سانہِ موٗجوٗب۔ خۄدا دِیِن اولادک مال۔ اَدٕ دَپہِ حضرت ہاجر، اَدٕ دَپہِ صُبحس حضرت۔ یا ہاجرہ، یہِ معصوم اسماعیل وٲلۍ۔ اَسہِ چھُ دعوتس گژھُن۔ کیٛاہ کران پوٚتُر موج حضرت ہاجرٕ؟ مےٚ کوٚر عرض، خاوند گٔے تھٲوِو پوٚتُر سانہِ موٗجوٗب۔ بس تٔتھۍ منٛز چھُ تمام مقصوٗد، تمام مفہوٗم چھُ أتھۍ مجلسس منٛز۔ کیٛاہ کوٚر حضرت ہاجرن؟ کیٛاہ گوٚو؟ شاید أمِس زنٛگس ما آسہِ آمُت یار علی اکبر۔ یہِ ما اوس وَنان اورٕ مہرازِ۔ شاید أمِس ما آسہِ أمِس ساتہٕ یاد آمُت ذہنہِ منٛز۔ اَوَے ووٚنُن یہِ واقعہ۔ یہِ حدٕ۔ دوٚپُن جلدی۔ پتہٕ مارا۔ تعلیٖم تھٲیِتھ ؤنِو نا سٲری۔ کیٛاہ گوٚو؟ آ، بہٕ وَنہٕ وۄنۍ اِمام صٲبُن۔ یَتھ سۄنہٕ لاگٮ۪س، جامہٕ گٔنٛڈٮ۪س، سُہ چھا محبت بلا دوٚپنَس، جل۔ اما میانہِ گوٚبرٕ، سردٕ ونٛدس ژےٚ کُن کل روزان۔ ژےٚ زن گژھِ کالا روز ہتہٕ زُو نیرِ۔ دپان، وُچھ، کھابن جو کرٛیکھ ووٚن۔ یہِ نا گڑ وڑ کٔرِو کِنہٕ کہِ؟ ٲس خبر حضرت ہاجرس گژھُن چھُ اسماعیل۔ ہانا، توتہِ کیُتھ بنیوس۔ ٲس خبر حضرت ہاجرس گژھُن چھُ اسماعیل۔ توتہِ کیُتھ بنیوس۔ بنیومُت کیٛاہ آسہِ شہر والس منٛز حضرت ابراہیم، حضرت ابراہیم اسماعیل سُنٛد دیش، أمِس اوس یقیٖن، گوٚبُر یِیَم واپس۔ مگر ییٚمہِ ساتہٕ واپس آو، أمِس وُچھ آب لٔکیٖر لٔجمٕژ حلقس۔ یعنی یقیٖن اوس أمِس چھُ آمُت ذبح کرُن حضرت اسماعیل۔ مگر واپس ووت پیٚیہِ صحیح سلامت۔ 12 دۄہن آو تٔمِس حضرت ہاجر۔ اما بنیومُت کیٛاہ آسہِ فقر پھر شہر بانس منٛز کیٛاہ بلا۔ ییٚلہِ نفسس آس علی اکبر شبہہِ سان۔ ییٚلہِ رسول اللہ علی اکبر دوٚپنس، بیٚیہِ بخشش جم میرا، کٔرۍ جم دعا۔ اللہ۔ سپدُے قربان علی اکبر لٔسۍ مظلوم بار۔ مگر کیٛاہ دَپہِ پوٚتُر مول؟ مول لٔگیو، اَمہِ لۄکچہِ جوانی کۭژاہ قدر خدایے، بہٕ اوسُس دَپان کیٛاہ سنا یہِ چھِ۔ اکبر کر ہا۔ رقص می‌رو اتھن، مرگم برای رشد می‌رو اتھن۔ بِہِو پَتھر، تھٲیِو تشریٖف۔ تھٲیِو تشریٖف، تھٲیِو تشریٖف۔ ژٕ شوٗبہٕ ہَکھ گولہِ سۭتۍ فوج منٛز یۄس۔ ژٕ شوٗبہکھ مٲلۍ سُنٛد پٲٹھۍ ماس۔ یَس۔ مگر عیالِ حاجرہ، بیٚیہِ تہِ اگر کٲنٛسہِ آسہِ اَمیُک توقع، أسۍ تہِ گژھو زیارت کرنہِ، أسۍ گژھو زیارت کرنہِ، یا أسۍ گژھو حج کرنہِ، ییٚمہِ سۭتۍ امام حسین پاک سٕنٛز، اَسہِ سارنٕے گٔے امام حسین زیارت نصیب۔ شامُک ظُلم ظٲلِم کٔرِنۍ تباہ۔ امریکہ گٔژھِنۍ نیست نابود۔ پریشان محمد وعلى محمد صلی اللہ علیہ وسلم۔ مگر امام حسین، ییٚمہِ ساتہٕ اکھ فوجی چھُ نیران، أمۍ سٕنٛدۍ عقاید، أمۍ سٕنٛدۍ عادات کم چھِ؟ کیٛاہ ووٚنمُت أمِس ذاکرن؟ ییٚتہِ چھِ سٲری بوزان، سٲری وَنان پنٕنہِ پنٕنہِ جایہِ۔ امام حسین چھوڑے، میٲنِس پتس کُن ییٖزِ۔ علی سورُے سَتہٕ۔ أکِس شاہ خانس بارس امام حسینس تٔمۍ دِژ ستھ حج کرٕنۍ۔ چھُ خۄدا موجود یاد آسہِ ہم۔ بہٕ تہِ گژھم نہٕ اصلاً تسلام ماننہِ، تِکیٛازِ سانہِ خٲطرٕ سُہ آو مارنہِ۔ کٲتر مےٚ تہٕ بایَن ظُلمہٕ دربارن کوٚت روزِ عرفہٕ نٲیِد شاہ مُسلِم تہِ مانن آز۔ اَدٕ کس تہِ مردمکس ماننہِ آز سپدِتھ جمع۔ مشن سُہ حسرت، دِژمس نہٕ حجس فرصت۔ مظلوم لوگُکھ پردیس۔ امام حسینس آے شہید کرنہٕ نقصہٕ۔ مگر امام حسینن کوٚر حج۔ حج تمتع بدل کیٛاہ کوٚرُن؟ واپس درٛاو مکہ مسجد۔ ذاکر ونان، کوفہٕ پٮ۪ٹھ آو اکھ قٲصدہ اکھ، امام حسین برونٛہہ کُن گوش، امام حسین چھُ دپان، "ژٕ کتہِ آکھ؟" عرض کوٚرُن، "یا امام، بہٕ آس کوفہٕ۔" ہے، مےٚ ون تہٕ یہِ حضرت مسلمٕنۍ خبرا۔ دوٚپُس، "یا امام، ییٚمہِ ساتہٕ بہٕ درٛاس، تَمے ساتہٕ کھولُکھ ژٕ واپس۔" امام حسین چھُ دپان، رویہِ مبارک اوس سۄرُن، جناب امامس پیٚیہِ دَگَر۔ بایا، ژٕ کیٛازِ وَدان؟ ژےٚ کیٛازِ گٔیے رویہِ مبارکس سۄرُن؟ بوے میون حضرت مسلم کوٚرُکھ شہیٖد۔ سُہ آو شہیٖد کرنہٕ۔ مگر امام حسین وَدان واریاہ۔ کیٛاہ وَنان ژٕ اَتہِ؟ بیٚیہِ چھُ پَرناوُن کٲشِر۔ اِمام صٲب، اِنشاءاللہ کٲشُر زانان۔ یہِ گوٚژھ تھاوُن اَتھ منٛز دِلاس دِل آلان دِلاس۔